أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ما ينظرون إلا صيحة واحدة تأخذهم وهم يخصمون. فلا يستطيعون توصية ولا إلى أهلهم يرجعون. ونفخ في الصور فإذا هم من الأجداث إلى ربهم ينسلون. قالوا يا ويلنا من بعثنا من مرقدنا. هذا ما وعد الرحمن وصدق المرسلون. صدق الله العلي العظيم. ما ينظرون، تِم چھِنہٕ پرٛاران، إلا صيحة واحدة، مگر أکِس سخت کرٛیکہِ، مگر أکِس کرٛیکہِ، مگر أکِس آوازِ، أکِس سخت آوازِ، یُس تِمن تھپھ کرِ۔ وهم يخصمون، بیٚیہِ روزن تِم نیاے کران تہٕ جھگڑان۔ اتی ہٮ۪کن نہٕ تِمن، فلا يستطيعون توصية، تِمن میلہِ نہٕ کانٛہہ تہِ فرصت تہٕ مہلت۔ ولا إلى أهلهم يرجعون، نہ ہٮ۪کن تِم واپس پننٮ۪ن گرِکٮ۪ن نِش گٔژھِتھ، یعنی ٹوٹلی پننٮ۪ن گرِکٮ۪ن گژھان، تِمن کران کانٛہہ وصیت، نہ ییٚمہِ ساتہٕ خۄداے سُنٛد عذاب یی، کانٛہہ مہلت میلِکھ نہٕ کینٛہہ تہِ۔ ونفخ في الصور، بیٚیہِ یی پھۄکھ دِنۍ پوگس منٛز۔ یہِ چھُ سُہ پوگُک شکل چھُ تتھ، یُس حضرت اسرافیل علیہ الصلوۃ والسلامن نِش چھُ، اور تِم چھِ تتھ خۄداے سٕنٛدِس حُکمس پرٛاران زِ کر یہِ حُکم، بہٕ دِمہٕ ہا پوگس پھۄکھ تہٕ یہِ دُنیا گژھِ ہے ختم۔ ونفخ في الصور، بیٚیہِ یی پھۄکھ دِنۍ پوگس۔ فإذا هم من الأجداث إلى ربهم ينسلون۔ أتی یکدم وۄتھن تِم پننیو قبرو منٛز تہٕ ؤلۍ ؤلۍ تہٕ جلدی جلدی پکن تِم پننِس پروردگارس کُن۔ قالوا، ونن تِم، دپن تِم، يا ويلنا، ہاے ارمان، ہاے افسوس، من بعثنا من مرقدنا، کٔمۍ سنا تُلۍ اَسہِ پننیو قبرو منٛز۔ یعنی ییٚمہِ ساتہٕ یِم قیامتٕکۍ دۄہ قبرو منٛز، ییٚتٮ۪تھ جایہِ یِہٕنٛدۍ باڈی ہٕنٛدۍ تِم اجزا یِم چھِ تھٲومٕتۍ آسان پروردگارن، سُہ ٲسۍتن مُسلمان، سُہ ٲسۍتن کٲفِر، ییٚتٮ۪تھ خۄدایَس چھُ پتہ تِم کتٮ۪تھ چھِ خۄدایَس نِش ژھیٚپِتھ تہٕ ڈٔکِتھ کینٛہہ تہِ۔ تہٕ یِم تان چھِ خۄدایَس پتہ تِم کتہِ چھِ، چاہے سُہ کٲفِر چھا، چاہے مُسلمان چھُ، چاہے سُہ زالنہٕ چھُ آمُت، مگر خۄدایَس نِش گژھِ نہٕ غٲب تہٕ راوِ نہٕ کینٛہہ تہِ۔ قالوا يا ويلنا من بعثنا، ونن تِم، ہاے ارمان، ہاے افسوس، کٔمۍ سنا تُلۍ اَسہِ پننیو قبرو منٛز۔ هذا ما وعد الرحمن وصدق المرسلون۔ یِہوٚے چھُ سُہ وقت، یِہوٚے چھُ سُہ قیامت، ییٚمیُک وعدٕ کوٚر حضرت رحمان جل شانہ۔ وصدق المرسلون، بیٚیہِ پوٚز ووٚنُکھ مرسلو، پیغمبرو۔ صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين.